حدیث پاکس منٛز چھُ، ییٚلہِ دفن کران چھِ انسانس قبرِ منٛز، کتھ منٛز؟ گۄڈٕ چھُ عذاب یِوان کلہٕ کِنۍ، کپٲرۍ؟ عذاب حض یِوان سیوٚد، بے نیاز پروردگار، تٔمِس کیٛاہ چھُ؟ آو عذاب۔ کلہٕ چھُ کتھ کران، کُس؟ کلہٕ چھُ ونان عذابس، پتھ کھس۔ سُہ دپان، عذاب چھُ دپان، کیٛازِ؟ دوٚپمس، یہِ گوٚو سُہ کلہٕ ییٚمۍ پروردگارس بے شمار سجدٕ چھِ کٔرمٕتۍ، لیلاً و نہارا، لیلاً، راتس تہٕ دۄہس، راتس تہٕ۔ عذاب چھُ واپس گژھان۔ اخبار الاخیارس منٛز چھِ یہِ روایت موٗجوٗد۔ پتہٕ چھُ یِوان کھۄرو کِنۍ، کپٲرۍ؟ کھۄرن چھِ زٮ۪و یِوان، کھۄر چھِس دپان عذابس، پتھ کھس۔ دوٚپمس، کیٛازِ؟ دوٚپمس، یِم گٔے تِم قدم یِم بار بار خۄداے سٕنٛدِس گرس منٛز گژھان ٲسۍ۔ یہِ ووٚننس نہٕ کینٛہہ، یِم فُٹ بال گِنٛدان ٲسۍ، یِم والی بال گِنٛدان ٲسۍ، یِم واکس ٲسۍ گژھان۔ یِم چھِ تِم قدم یِم بار بار گژھان ٲسۍ کوٚت؟ رۄب سٕنٛدِس گرس کُن۔ تہٕ رٮ۪وایتس منٛز چھُ عذاب درٛاو اتہِ تہِ واپسٕے۔ پتہٕ آو دٔچھِنۍ، کپٲرۍ؟ أمِس چھُنہ کرُن أمِس اٹیک مۄردس۔ دٔچھُن اتھٕ چھُ کتھ کران، کُس؟ دپان چھُس، اے عذاب، پتھ کھس۔ کیٛازِ؟ دوٚپمس، یہِ گوٚو سُہ اتھٕ، یہِ گوٚو ییٚمۍ خۄداے سٕنٛدِ وتہِ منٛز، خۄداے سٕنٛدِ رضا خٲطرٕ یوٗت تہٕ تیوٗت خرچومُت چھُ، یوٗت تہٕ تیوٗت۔ ییٚلہِ عذاب یِم ترٛےٚ چیٖز چھُ بوزان، نمبر 1 چھُ بوزان نٮ۪ماز، کیٛاہ؟ نمبر 2 چھُ بوزان پتہٕ مسجد سۭتۍ تعلق، بیٚیہِ چھُ بوزان یہِ اوس خرچاوان یوٗت تہٕ تیوٗت۔ گوٚو، أمۍ شخصن چھِ حقوق اللہ تہِ پوٗرٕ کٔرمٕتۍ، أمۍ چھِ حقوق العباد تہِ۔ عذاب چھُ واپس گژھان۔ اس لیے چھُ ضروٗری خۄداے سٕنٛدٮ۪ن حقوٗقن منٛز گژھِ نہٕ گژھٕنۍ کوتٲہی کینٛہہ۔ زندگی دِژ اَکہِ لٹہِ اللہ تعالیٰ ہن، بیٚیہِ کر دی؟ راتھ اوسُس بہٕ پننِس أکِس عزیٖزس تعزیتس، کیٛاہ؟ 34 وُہُر جوان، حافظ کلام اللہ، اور فجر نماز تہِ پرنووُن پانے، اور تمہِ پتہٕ مکتب تہِ پرنووُن پانے۔ پتہٕ آو گرٕ، پتہٕ اوس پرناوان تتہِ پننٮ۪ن بچن۔ لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِس، 9 وُہُر کیٛاہ تام، 7 وُہُر، بیٚیہِ تہِ ٲسِس کینٛہہ محلٕکۍ۔ کُس کُس آسٮ۪س تتہِ؟ تھوڑا چکر ہیوٗ آس، کیٛاہ آس؟ دوٚپُکھ، آسہِ کِنہٕ چکر آمُت۔ مگر تٔمِس ٲس نہٕ ہٮ۪کان تہِ کِہیٖنۍ، سُہ اوس واریاہ باڈی زبردست۔ بہرحال، یَتھ وَتھ، اَتھ وَتھ تہٕ واتنووُکھ ہسپتال۔ پَتہٕ دوٚپُکھ، وۄنۍ نِیُن شہر۔ اَڑٕ وَتے ٲسۍ تہٕ تٔمِس گوٚو انتقال۔ سُہ گُزریو۔ دوستو، تابوٗتَس ووتُے نہٕ سُہ۔ کیٛاہ؟ پَتہٕ اوٚنُکھ چارپاے حض۔ کیٛازِ تابوٗتَس ووت نہٕ سُہ؟ تیوٗتاہ اوس سُہ بہادُر۔ پَتہٕ نیوٗکھ ہۄتھ پٮ۪ٹھ۔ آز تہِ اوسُس بہٕ ٲدۍ صُبحَس بیٚیِس جایہِ تعزیتَس۔ جوان اکھ اوس وَتہِ پَکان، کیٛاہ؟ 30 وُہُر، کٔژ؟ وَتہِ پَتہٕ پَکان، وَتہِ پَکان پَکان آو تٔمِس گیوٗر، کیٛاہ آس؟ أتی پیوٚو أتھی۔ اَپٲرۍ ٲسۍ پَکان سڑکہِ نفر جورا، تِمو ترٛٲوٕس اَتہِ کۄلہِ پٮ۪ٹھ تہٕ کۄل ٲس تٔتھی، ترٛیش ہنا ترٛٲوہَس۔ یہِ کُن پَہن تھوٚوُکھ، دوٚپُکھ، یَس ہوش ووش کران چھُس نوٚے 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 نوٚے، سُہ گُزریو تٔتھی، سُہ گُزریو۔ دوستو، ییٚلہِ پتہ آسہِ یوٗت چھُ ناپایدار دُنیا، چھا کِنہٕ نہٕ؟ یہِ چھُنہٕ بروسہٕ کینٛہہ کہِ آز چھِ پگاہ آسوا کِنہٕ نہٕ، کُس آو وٕچھِتھ۔ آخرت چھُ حق تہٕ پوٚز۔ آز تانۍ اگر کوتٲہی گٔے، عقل مندی چھِ یہِ کہِ ییٚمہِ یورٕ گٔژھ نہٕ کوتٲہی گژھٕنۍ کینٛہہ۔ نٮ۪مازن منٛز گٔژھ نہٕ کوتٲہی گژھٕنۍ کِہیٖنۍ۔ ماہِ رمضان چھُ یِنہٕ وول، تَتھ منٛز گٔژھ نہٕ کوتٲہی گژھٕنۍ کِہیٖنۍ۔ لُکہٕ ہٕنٛدِس حقس منٛز گٔژھ نہٕ کوتٲہی گژھٕنۍ کینٛہہ۔ أسۍ گٔژھۍ کم از کم تِتھۍ بنٕنۍ، پگاہ گژھِ ہٮ۪کٕنۍ بُتھ دِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلکہِ دوستو، تِتھۍ گٔژھۍ أسۍ آسٕنۍ، تِتھۍ گٔژھۍ بنٕنۍ، اَسہِ وٕچھِتھ گژھِ خۄش گژھٕنۍ رسول اللہ صلی اللہ علیہ وسلم۔ اور یۄس یہِ روایت ٲدۍ پٔر مےٚ حوضِ کوثرٕچ، یُس توٚتَتھ واتہِ، ملٲیِک آسن پیالہٕ ہٮ۪تھ تیار۔ کیٛاہ؟ مگر لیوٚکھمُت چھُ کینٛہہ اُمتی آسن تِتھۍ تہِ، تِم آسن تیٖتیٛاہ ٹٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم۔ آسن تِم تھدِ درجٕکۍ اولیاء، یِمے یہِ حضرت شیخ عبدالقادر جیلانی ہیوٗ، یِمے، یِمے۔ تیٚلہِ یہِ از راہِ شفقت، کیٛاہ؟ از راہِ محبت۔ تِمن چانایہِ پننہِ دستِ مبارکہٕ سۭتۍ رسول اکرم صلی اللہ علیہ وسلم۔ اور قرآن پاکس منٛز چھُ مضموٗن اکھ، کہِ واریاہن چاناین جنتُک شرابن طہورا، تِمن چاناین ملٲیِک، کیٛاہ؟ مگر کینٛہہ آسن تِم تہِ خۄش نصیٖب پروردگار سٕنٛدۍ بندٕ۔ وسقاہم ربہم شرابا طہورا۔ غٲب منٛز یِن پانے یِم، یہِ حض یہِ کیٛاہ آسہِ پروردگار سٕنٛدِ تَتھ دستِ قۄدرتس، کیٛاہ شکل آسہِ تٔمِس، کیٛاہ پتہ آسہِ، سُہ زانو تٔتی۔ تِمن چاناے پروردگار پانے شرابن۔ کیٛاہ خۄش نصیٖبی آسہِ۔ دوستو، دُنیا چھُ کٔژن دۄہن ہُنٛد؟ یہِ دُنیا نکھٕ وٲڑِس سُمبتھ چھُ دُنیا۔ امہِ خٲطرٕ کرِ انسان پنُن آخرت تباہ۔ قبر تہِ چھِ، پُلِ صراط تہِ چھُ، مٲدانِ محشر تہِ چھُ، اعمال تہِ یِن تولنہٕ۔ سٲری کرو أسۍ پننہِ زندگی پٮ۪ٹھ نظرِ ثانی، نمازن ہٕنٛز پابندی کرو۔ شۄنٛگُن چھُ پتہٕ برزخس منٛز، کٔرتن کۭژاہ نِندٕر کرِ، نم کنامت العروس، کیٛاہ؟ شۄنٛگ مہرنہِ ہٕنٛدۍ پٲٹھۍ۔ اوترٕ آیہِ مےٚ نِش خاتوٗن اکھ، کوٚرُن وَدنہٕ ہریوٗ نا اولاد دود، تقریباً آسہٕ 11 بجیمژٕ۔ دوٚپُن، نیٚچوٗ چھُم 25 وُہُر، سگریٹ چٹہٕ چھُس برونٛٹھ کَنہِ، سگریٹ ڈَبٮ۪ن ہُنٛد چٹہٕ۔ 10:45، 5 مِنٹ کم آسہٕ 11 تقریباً۔ دوٚپُن، وُنہِ چھُ شۄنٛگتھٕے، کیٛاہ؟ پتہٕ آو جوان اکھ، دوٚپُن، ہے، مےٚ چھُ بوے ژیٖرۍ وۄتھان۔ مےٚ دوٚپُس، کٔژِ؟ دوٚپُن، 1 بجہِ چھُ وۄتھان۔ کٔژِ؟ دُہچہِ 1 بجہِ۔ پتہٕ گٔے منٛز 5-6 دۄہ، مےٚ سمکھیو بیٚمِس، بٲے سُنٛد کیٛاہ حالہ چلان؟ دوٚپُن، آز ووت 2:45۔ کٔژ؟ بہٕ چھُس دَپان، 2:45 تام اوس شۄنٛگِتھ۔ دوٚپُن، سُہ حظ آسان راتس گِنٛدان أتھۍ منٛز خُرافات وُرافات آسان۔ دوستو، کتہِ روٗد سُہ ایٖمان؟ اور بیٛاکھ جوان آو یِتھَے کٲٹھۍ، دوٚپ، مےٚ چھُ کمرس دود۔ مےٚ دوٚپُس، ژٕ پَر الم نشرح لک صدرک۔ یہِ چھُ ٲخری واقعہ۔ اَتہِ چھُنہ اکھ اکھ چیٖز یِوان، کیٛاہ کرو؟ الم نشرح لک۔ دوٚپُن، مےٚ چھُنہٕ یادٕے۔ دوٚپُن، چلو ٹھیٖک چھُ، الم نشرح لک چھُنہٕ یاد کینٛہہ، حالانکہ بوٚڑ سوٗر چھُنہٕ یہِ۔ مےٚ پرٛژھُس ہنٛگہٕ تہٕ منٛگَے، مےٚ دوٚپُس، امسہِ پارِ ہِنٛز کٔژ سوٗر چھِ یاد؟ دوٚپُن، کٕہٕنۍ نہٕ۔ بہٕ گوس حٲران، مےٚ دوٚپُس، ژٕ کیٛاہ وَنان کٕہٕنۍ نہٕ؟ ژےٚ چھُے نہ سورہ فلق تہٕ ناس یاد کینٛہہ؟ دوٚپُن، نہ حظ، مےٚ چھُنہٕ یاد کینٛہہ۔ تقریٖباً 28-30 آس پاس چھِ۔ مےٚ دوٚپُس، تیٚلہِ آسی نہٕ ژےٚ اتحیات تہِ یاد کِہیٖنۍ؟ دوٚپُن، نہ۔ مےٚ دوٚپُس، دعاے قُنوٗت؟ دوٚپُن، سُہ تٔمِس چھَنہٕ پَتہٕے دعاے قُنوٗت کیٛاہ گوٚو۔ پروردگار چھُم گواہ، اَمہِ پَتہٕ یوٚت تٔمۍ بوزناوُن الحمد شریٖف، ژور آیتہٕ بوزناوٕنۍ۔ کٔژ؟ ایاک نعبد و ایاک نستعین، اَتہِ پٮ۪ٹھ اوس نہٕ یاد تٔمِس کِہیٖنۍ۔ دوستو، ییٚلہِ سون جوان یُتھ آسہِ، کیٛاہ فٲصلہٕ وَسن آسمان پٮ۪ٹھ؟ اور اللہ تعالیٰ ہن چھِ صلٲحیت دِژمٕژ۔ ییٚمے ہفتہٕ اوسُس بہٕ شہر، بظٲہِر چھُ باسان یِم شُرۍ چھِ آسان نا وقت ضایع کران، سٔتمہِ چھِ پران کیٛاہ؟ مکتبس منٛز، سکوٗل تہِ چھِ گژھان، سٔتمہِ چھِ پران، حافظ کلام اللہ بنیو کیٛاہ؟ اَمیُک معنی کیٛاہ گوٚو؟ اَمیُک معنی گوٚو جنتہٕ کِس مکانس منٛز اَژِ پانے جنتی گۄڈٕنیتھ، تَمہِ برونٛٹھ آسہِ نہٕ تور ژامُت۔ کیٛازِ نہ آسہِ چھان ژامُت، نہ آسہِ دٔسِل ژامُت، نہ آسہِ نلکہٕ فِٹر ژامُت تور، نہ آسہِ یہِ بجلی فِٹِنٛگ وول ژامُت۔ تہٕ وجہ؟ اَمہِ موٗجوٗب تَتھ چھُنہٕ اِنسان سُنٛد اَتھٕ لوٚگمُت۔ یِتھ کٲٹھۍ زوٗنہِ چھُنہٕ اِنسان سُنٛد اَتھٕ لوٚگمُت کِہیٖنۍ۔ زوٗن بَنوو اللہ تعالیٰ ہن پننہِ قۄدرت سۭتۍ، آفتاب بَنووُن پننہِ قۄدرت سۭتۍ، یہِ چھُ سیوٚد تران فِکرِ۔ تارک بَنٲوِن پننہِ قۄدرت سۭتۍ، یِم جنٛگلٕکۍ یِم یارِ یِم وغیرہ، یِم چھِنہ پننہِ قۄدرت سۭتۍ، یا باقٕے مخلوٗق، یہِ چھِنہ قۄدرت سۭتۍ بَنومُت، پننہِ قۄدرت سۭتۍ بَنٲوِن۔ اَسہِ کُس اِنسان سُنٛد اَتھٕ چھُ لوٚگمُت؟ قۄدرت سۭتۍ۔ چوٗنٛکہِ جنتٕکۍ تمام مکانات، تمام نعمتہٕ چھُ پروردگار بَنان پننہِ قۄدرت سۭتۍ۔ یہِ چھِ جنتہٕ کِس مکانس منٛز آسہِ نہٕ کٕہٕنۍ ژامُت۔ سوال، ییٚلہِ جنتس منٛز اژو، تٔمِس ما گژھِ پریشٲنی؟ تٔمِس پیٚیہِ ژھانٛڈُن تیٚلہِ ایڈریس۔ ہے، اَسہِ ؤنۍ تو سون محلہٕ کتہِ چھُ، سون مکان؟ فرمووُکھ نہ۔ بلکہِ ییٚلہِ جنتس منٛز اژِ، برونٛٹھ کُن ییٚلہِ روزِ پکان، برونٛٹھ کُن روزِ وسیع جنت، وسیع برونٛٹھ کُن روزِ پکان۔ پرٛٮ۪تھ کانٛہہ جنتی، تٔمِس پکن کھۄر تُکنُے، ییٚتٮ۪ن تٔمِس پنُن بُتھِ مکان آسہِ۔ تٔمِس چھُنہٕ ایڈریس معلوٗم کرنٕچ ضروٗرت کِہیٖنۍ۔ اور تتہِ آسن تمہِ برونٛٹھٕے ملٲیِک وٲتمٕتۍ۔ ادخلوها بسلام۔ حضرت أژِو سلامتی سان۔ کیٛاہ؟ واپس چھُنہٕ نیرُن۔ چوٗنٛکہِ یِم چیٖز وٕچھ تِمو پننیو چشمانِ مُبارکو سۭتۍ۔ پتہٕ ییٚلہِ تشریٖف اوٚنُکھ، پتہٕ فرمووُکھ صحابہٕ صٲبن، اَسہِ کیٛاہ کیٛاہ وُچھ۔ تہٕ حضرت عمر فاروقس فرمووُکھ، ذکرت غیرتک، چون غیرت پیوم یاد۔ فبکا عمر۔ اوٚش بُکھ آو حضرت عمر فاروقس، اوٚش بُکھ آس۔ عرض کوٚرُن، "اعلیک اغار یا رسول اللہ؟" کیٛاہ تۄہہِ پٮ۪ٹھ کرٕ ہا بہٕ غیرت؟ تۄہہِ پٮ۪ٹھ کرٕ ہا بہٕ؟ بلکہِ بہٕ گژھٕ ہا خۄش، میٲنِس مکانس منٛز چھُ مےٚ برونٛٹھ تشریٖف نیومُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوستو، یہِ اوس عین الیقین۔ کیٛاہ؟ کوتاہ یقین آسہِ؟ سبحان اللہ۔ عین الیقین۔ توے چھِ ونان کہِ شنیدہ کی شود مانندِ دیدہ۔ ییٚمۍ بوٗزمُتُے یوت آسہِ، سُہ کتہِ ہیٚکہِ مُقابلہٕ کٔرِتھ تٔمِس، ییٚمۍ کانٛہہ چیٖز وُچھمُت آسہِ؟ یِتھ کٲٹھۍ أسۍ کعبۃ اللہ بوٗز، بوزان تہِ چھِ، وُچھان تہِ چھِ، فوٹوَن پٮ۪ٹھ تہِ چھُ آسان خانہ کعبہ، موبایلَن منٛز چھُ خانہ کعبہ، مگر کانٛہہ کیفیت چھَنہٕ طٲری گژھان کینٛہہ۔ ییٚلہِ حقیٖقی کعبَس برونٛٹھ کَنہِ گژھو، کوٚتَتھ؟ تہِ گژھِ حاجَن پرٛژھُن کہِ کیٛاہ حال چھُ گژھان تَمہِ ساتہٕ، کِتھ کٲٹھۍ چھُ گِری گژھان طٲری اِنسانَس، کوتاہ تہِ سخت دِل ٲسۍتَن، مگر کینٛہہ چھُس نہٕ چلان تَتہِ، کیٛازِ تَمہِ ساتہٕ چھُ واتان کَتھ برونٛٹھ کَنہِ؟ حقیٖقی کعبَس برونٛٹھ کَنٮ۪تھ۔ اس لیے فرمووُکھ عین الیقین۔ کیٛاہ؟ یقینس چھُ بیٛاکھ درجہٕ لیوٚکھمُت علماء کرامو، چوٗنٛکہِ یقینس پٮ۪ٹھٕے آیہِ کتھ۔ فرمووُکھ، سُہ ہسا گوٚو حق الیقین۔ کیٛاہ؟ فرمووُکھ، عین الیقین ہیٚکہِ نہٕ حق الیقینس مُقابلہٕ کٔرِتھ کِہیٖنۍ۔ ہاں، علم الیقین ہیٚکہِ نہٕ عین الیقینس مُقابلہٕ کٔرِتھ، عین الیقین ہیٚکہِ نہٕ حق الیقینس۔ اگر اتھ مثال آسہِ ہا نہٕ بُزرگو دِژمٕژ کِہیٖنۍ، اَسہِ ترِ ہا نہٕ فِکرِ کِہیٖنۍ۔ أسۍ دَپو، نہ حظ، عین الیقین گوٚو أچھو سۭتۍ وٕچھُن، تہٕ اَمہِ پتہٕ کیٛاہ وٕچھ؟ اَمِچ مثال کیٛاہ چھِ دِژمٕژ؟ أکِس شخصس چھُ معلوٗم یَتھ مسجد پاکس مُتعلق ؤری وادو پٮ۪ٹھ۔ کیٛازِ یار دوس چھِ سمکھان، تُہۍ کتہِ حظ روزان؟ أسۍ چھِ روزان فلٲنۍ جایہِ۔ اچھا، اچھا، کتٮ۪ن؟ أتی حظ مسجد شریٖفس لرِ۔ گوٚو مسجد ہُنٛد علم اوس، مسجد ہُنٛد پوٗرٕ یقیٖن 100%، 99 نہٕ۔ مگر وٕچھمٕژ ٲس نہٕ مسجد شریٖف کِہیٖنۍ۔ پتہٕ ییٚلہِ آو مسجد شریٖفس منٛز، اَتہِ پٔرٕن نٮ۪ماز۔ کیٛاہ پٔرٕن؟ دِژٕن نظر ہیٚرِ بۄنہٕ سٲرسٕے، دارِ گٔنٛزراونَس، دروازٕ وٕچھِن کَتٮ۪تھ چھِ، پِلر گٔنٛزرٲیِن، دٔچھُن کھووُر رنٛگ کیُتھ چھُ، یہِ سورُے وٕچھُن۔ گوٚو سا یقیٖن حٲصِل کِنہٕ نہٕ؟ عین الیقین کیٛاہ؟ وۄنۍ وٕچھ أمۍ پننیو چشمو پوٗرٕ، وۄنۍ ہیٚکہِ مزیٖد وضاحت تہِ ؤنِتھ، توٚتام ہیٚکہِ نہٕ ؤنِتھ کینٛہہ تہِ۔ فرمووُکھ، اَتھ ہیوٚر چھُ بیٛاکھ درجہٕ حق الیقینُک۔ کَمیُک؟ حق الیقینٕچ مثال چھکھ لیچھمٕژ، یُس ییٚمہِ مسجدِ ہُنٛد الفہٕ پٮ۪ٹھ ییٚیَس تام سٲری چیٖز زانان آسہِ۔ یہِ زوٚل کر آو یتھ کھننہٕ؟ یتھ کوتاہ چھُ سۄن کھوٚنمُت زوٚل؟ تتھ چھا شِشتٕر ترٛوومُت کِنہٕ نہٕ؟ اگر ترٛوومُت چھُ تہٕ کوتاہ چھُس ترٛوومُت؟ سُہ شِشتٕر آو کتہِ؟ یِم یہِ سیرِ لاجمژ، تِم سیرِ کتہِ انہِ؟ کمہِ بٹھٕ پٮ۪ٹھ انہِ؟ تتھ ریٹ کیٛاہ ٲس؟ یہِ لٔکٕر کتہِ چھِ اَسہِ أنمٕژ؟ سُہ چھان کتیُک اوس؟ سُہ دٔسِل کتیُک اوس؟ نو رنٛگ ساز کتِکۍ ٲسۍ؟ یتھ کوتاہ کال لوٚگ بناونس؟ ییٚمہِ برونٛٹھ کیٛاہ اوس ییٚتٮ۪ن؟ ڈوٗنکُل اوسا، ژیرٕ کُل اوسا، خٲلی مٲدان اوسا؟ نۄم تھپہٕ کتہِ چھِ اَسہِ انِمٕژ؟ اتھ ریٹ کیٛاہ ٲس؟ یِم سٲری چیٖز۔ سیوٚدُے کتھا، وٕچھن وول ہیٚکہِ یہِ تفصیٖل ؤنِتھ؟ کتہِ ونہِ؟ وٕچھن وٲلۍ ووٚن یِتھ کٲٹھۍ، اہن حظ، مسجد شریٖفس چھُ۔ تٔمِس زن دپو، وَن سا یہِ لٔکٕر کتہِ؟ دپہِ، مےٚ کتہِ چھِ پتہ یہِ کتہِ؟ مگر ییٚمۍ یہِ لٔکٕر أنمٕژ آسہِ پانہٕ، یُس ییٚتیُک روزن وول آسہِ، سُہ ہیٚکیٛاہ تفصیٖل ؤنِتھ کِنہٕ نہٕ؟ سُہ ونہِ تفصیٖل۔ گوٚو یتھ مسجد پاکس متعلق ییٖژاہ سُہ تفصیٖل ونہِ، الفہٕ پٮ۪ٹھ ییٚیَس تام، الفہٕ پٮ۪ٹھ، وٕچھن وول ہیٚکہِ نہٕ سُہ ؤنِتھ۔ فرمووُکھ، اللہ تبارک تعالیٰ ہن اوس کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم حق الیقین عطا۔ کیٛاہ؟ حق الیقین، عین الیقین یوت نہٕ۔ توے چھُ نعت خوانن ووٚنمُت، یا نبی حق الیقینس بو لگے۔ کیٛاہ؟ عین الیقین، معلوم چھُ زبردست عالم چھُ اوسمُت سُہ۔ کُس؟ یُس یہِ نعت خوان چھُ اوسمُت، زبردست صاحب علم چھُ اوسمُت۔ نتہٕ وَنے یا نبی عین الیقینس بو لگے، دوٚپُن نہ، یا نبی حق الیقینس بو لگے۔ چونکہ ترٛٮ۪شوٕنی یقینن ہُنٛد تذکر چھُ آمُت قرآن پاکس منٛز، علم الیقین تہِ، عین الیقین تہِ، وانہ لحق الیقین، حق الیقین تہِ۔ ییٚمِس صاحبس حق الیقین آسہِ، کیٛاہ؟ تٔمِس چھُ پتہ کہِ ابداً ابدا یُس دُنیا منٛز درٛاو، زٕے گرٕ چھِس، یا چھُ خۄداے سُنٛد دیوان خانہٕ جنت ابداً ابدا، یا چھُ اللہ تعالیٰ یہِ نجات، یا چھُ دوزخ، یا چھُ۔ کُس ہیٚکہِ تَمیُک تصور کٔرِتھ؟ سوال، اَسہِ کیٛازِ چھَنہٕ سۄ کیفیت؟ اَمہِ موٗجوٗب مُشاہدٕ چھُنہٕ کِہیٖنۍ۔ أسۍ ہٮ۪کو نہٕ کٔرِتھ تہِ مُشاہدٕ کِہیٖنۍ۔ أسۍ کَتہِ ہٮ۪کو ملٲیکَن وٕچھِتھ؟ اَسہِ کَتہِ یِن کِرامن کاتِبیٖن بوزنہٕ؟ حالانکہِ تِم چھِ اَسہِ سۭتۍ۔ تہٕ رسول اللہ صلی اللہ علیہ وسلمس یِہوٚے تڑپ، کیٛاہ؟ یُس اِنسان دُنیا منٛز نیرِ، یہِ گوٚژھ ایٖمان ہٮ۪تھ نیرُن۔ یہِ گوٚژھ پنٛنِس پروردگارس پہچانُن۔ یہِ گوٚژھ نہٕ یورٕ گٔژھِتھ عذابس منٛز مُبتلا گژھُن کِہیٖنۍ۔ بس یِہوٚے غم اوس تِمن آسان۔ تہٕ ییٚلہِ یہِ یہوٗدی سُنٛد جنازٕ درٛاو برونٛٹھ کِنۍ، چشمہ مبارکو کِنۍ کیٛاہ ووٚتھ؟ اوٚش۔ فرموس، اے عمر رضی اللہ تعالیٰ عنہ، فرموس، یہِ چھُ مےٚ تہِ معلوٗم، یہِ چھُ یہوٗدی سُنٛد جنازٕ۔ کٔمۍ سُنٛد؟ مگر فرموس، اولادِ آدم چھُنہ۔ بیٚیہِ گوٚو اَتھ پٮ۪ٹھ تہِ افسوس، کیٛاہ میٛانہِ زندگٲنی منٛز نیریا میٛانہِ شہرٕ منٛز ایٖمان روٚستُے نفر؟ میٛانہِ زندگٲنی منٛز نیریا میٛانہِ شہرٕ منٛز کیٛاہ؟ ایٖمان روٚستُے نفر۔ تہٕ کوتاہ غم آسہِ۔ ہر وقت اوس اُمتُک غم، ہر وقت ٲس اُمتٕچ فکر۔ یہِ غم، یہِ فکر، یہِ ٲس اللہ تعالیٰ ہن صحابہٕ صٲبن تہِ عطا کٔرمٕژ۔ کٕمن؟ اُمتُک غم، اُمتُک فکر۔ توے ییٚلہِ تِمو زندگی گُزٲر، تِمو گُزٲر نہٕ زندگی پننہِ خٲطرٕ کینٛہہ۔ یہِ چھُ قرآن پاکس منٛز۔ تِہُنٛد مقصد زندگی اوس نہٕ روٹی کپڑا اور مکان کینٛہہ۔ یِہوٚے وجہ چھُ قرآن پاکس منٛز چھِ اَسہِ متعلق تہِ آیے کریم، تِمن متعلق تہِ چھِ آیے کریم۔ اَسہِ متعلق کیٛاہ چھِ آیے کریم؟ نصیحت۔ کیٛاہ؟ اللہ تعالیٰ اَسہِ کران نصیحت، تِمن کران تعریف، تِمن کران۔ اَسہِ کیٛاہ فرموو اللہ تعالیٰ ہن؟ یا ایھا الذین آمنوا، ایمان والیو۔ کیٛاہ؟ یہِ فرموو نہٕ کینٛہہ، ہے کٲفرو۔ نہ، اے ایمان والیو، ایمان والیو، پژھِ والیو، لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔ تۄہہِ چھُو مال، بیٚیہِ چھُو اولاد۔ اے ایمان والیو، یُتھ نہٕ تُہۍ غفلتس منٛز گٔژھِو، یُتھ نہٕ یہِ مال تۄہہِ سبب بنِوٕ کمیُک؟ غفلتُک۔ تُہۍ روٗزِو تھٔجوانس سۭتی یوت، تُہۍ روٗزِو تیرٮ۪ن سۭتی یوت، تُہۍ روٗزِو گُپنن سۭتی یوت، تُہۍ روٗزِو زمیٖندٲری سۭتۍ، تُہۍ روٗزِو پننِس کارٕبارس سۭتۍ، ژوٗنٛٹھٮ۪ن سۭتۍ، ڈونٮ۪ن سۭتۍ، بادمن سۭتۍ اور دُکانس سۭتۍ، أتھۍ سۭتۍ، اور یُتھ نہٕ تُہۍ خۄداے مٔشِتھ گٔژھِو۔ عن ذکر اللہ، کیٛاہ؟ خۄداے سٕنٛدِ یادٕ نِش نہٕ تُہۍ غٲفِل گٔژھِو۔ ومن یفعل ذلک فاولئک هم الخاسرون۔ فرمووُکھ، یُس اِنسان مالہٕ موٗجوٗب، اولادو موٗجوٗب خۄداے سٕنٛدِ یادٕ نِش غٲفِل گوٚو، تٔمِس پیوٚو تاوان، تٔمِس پیوٚو۔ یہِ چھُ اللہ تعالیٰ خاسِر گوٚو، کیٛاہ چھُ؟ خاسرون، مۄکلیو، تباہ تہٕ برباد گوٚو۔ کیٛازِ گوٚو تباہ تہٕ برباد؟ اَمہِ موٗجوٗب کہِ سُہ پیوٚو کَتھ منٛز؟ غفلتس منٛز پیوٚو۔ یہِ چھِ نصیحت کران اللہ تعالیٰ اَسہِ۔ بیٚیہِ جایہِ فرموو، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ صاف دو ٹوک۔ اے ایمان والیو، اے قوا انفسکم، بچٲیِو پنُن پان، بچٲیِو۔ و اہلیکم، بیٚیہِ بچٲیِو پنُن اہل و عیال۔ کمہِ نِش بچاو؟ نارا، دوزخٕکہِ نارٕ نِش۔ قوا انفسکم و اہلیکم نارا وقودها الناس والحجارة۔ اللہ تعالیٰ فرماوان، تتھ چھُنہٕ مےٚ زیُن لوگمُت کینٛہہ، ڈوٗنۍ زیُن لاگہٕ ہس یا باقٕے زیُن لاگہٕ ہس، وِڑِ زیُن، پھرٛٮ۪س زیُن نہٕ، تتھ چھِ لٲگمٕتۍ اللہ تعالیٰ دِیِن نجات۔ زِنہِ بدل انسان، زِنہِ بدل۔ وقودها الناس، علیہا ملائکة غلاظ شداد۔ اللہ تعالیٰ فرماوان، تتہِ یِم ملٲیِک چھِ ڈیوٹی پٮ۪ٹھ تھٲمٕتۍ، تِم چھِ غلاظ، غلاظُک معنی گوٚو بے رحم، یعنی تِمن چھُنہٕ انصافا ونصافا، تِم چھِ ملٲیِک، تِمن کیٛاہ چھُ تتھ سۭتۍ؟ شداد گوٚو زبردست طاقتہٕ وٲلۍ۔ کیٛاہ؟ ییٖتیٛاہ طاقتور کہِ تِم ہیٚکن کوہِ ہمالیس أکِس اَتھس پٮ۪ٹھ تُلِتھ۔ کَتھ پٮ۪ٹھ؟ منٛز اَتھس پٮ۪ٹھ تُلِتھ یِتھ کٲٹھۍ۔ ییٖتۍ بٔڑۍ چھِ ملٲیِک، ییٖتیٛاہ طاقت تِم۔ لا يعصون الله ما أمرهم، تِم چھِنہٕ نافرمٲنی کران پروردگار سٕنٛدِس حُکمس۔ یُس حُکم دِیَکھ پروردگار تہِ کرن۔ اللہ تعالیٰ فرمان، اے ایمان والیو، پنُن پان بچٲیِو دوزخہٕ کہِ نارٕ نِش۔ کوتاہی مہٕ کٔرِو، غفلت مہٕ کٔرِو۔ گوٚو یہِ گٔے نصیحت۔ کیٛاہ؟ صاحب صٲبن کیٛاہ فرمون؟ رجال لا تلهيهم تجارة ولا بيع عن ذكر الله۔ رجال، یِم چھِ تِم مردانِ خدا، یِم چھِ تِم، یِمن تہِ چھُ کارٕبار، یِمن تہِ چھِ زٔمیٖندٲری، یِمن تہِ چھُ خرید و فروخت، مگر لا تلهيهم۔ اَسہِ فرمووُن یُتھ نہٕ غٲفِل گٔژھِو، یِمن فرمووُن یِم چھِنہٕ غٲفِل گژھان کینٛہہ، یِم چھِنہٕ۔ اَسہِ کیٛاہ فرمووُن؟ یُتھ نہٕ غٲفِل گٔژھِو، ہُمن کیٛاہ فرمووُن؟ لا تلهيهم، یِمن چھُنہٕ غفلتس منٛز ترٛاوان۔ تجارة، یِہُنٛد تجارت کیٛاہ؟ بوٚڑ ٲسۍتن یا لۄکُٹ۔ ولا بيع، خرید و فروخت۔ تجارت چھِ آسان بوٚڑ، خرید و فروخت چھِ آسان مۄختصر تہِ۔ دُکاندارس گژھو، دپوس، اَتہِ دِ یہِ ہسا یہِ کھنٛڈٕ سیر دِ اَتہِ، اَتہِ دِ تِلہٕ ٹیٖن ہنا اکھ۔ اَتھ کوٗتاہ کال لگہِ؟ یہِ گوٚو خرید و فروخت۔ فرمووُکھ، اگر یِمن بوٚڑ کارٕبار تہِ آسہِ کرُن، خرید و فروخت آسہِ کرُن، یہِ چھُنہٕ یِمن غفلتس منٛز ترٛاوان کینٛہہ۔ عن ذكر الله، اللہ تعالیٰ سٕنٛدِ۔ گوٚو یِمن چھُ تَتہِ تہِ پروردگار یاد۔ یِم آسن لچھ گٔنٛزراوان، ساس گٔنٛزراوان، یِمن چھُ تَتہِ تہِ پروردگار یاد۔ اور بالخصوص وإقام الصلاة، کیٛاہ؟ اقام الصلاتُک معنی گوٚو نماز، پابندی سان نماز ادا کرنس منٛز چھُنہٕ یِہُنٛد مال تہٕ یِہُنٛد یہِ ہسا یہِ خرید و فروخت بنان غفلتس منٛز ترٛاوان کینٛہہ۔ وإيتاء الزكاة، زکوٰۃ دِنس منٛز تہِ چھُنہٕ یِہُنٛد مال یِوان رُکاوٹ بنان کینٛہہ۔ ہے، یوٗز چھِ گُنجٲیِش کم پہنتھ، برونٛٹھ پہن وٕچھو، حالات چھِنہٕ تیٖتۍ تی کِہیٖنۍ، خرچہٕ گوٚو واریاہ۔ نہ، فرموو برابر زکوٰۃ دِوان حساب۔ سوال، وجہ یِمن کیٛازِ چھِ یہِ دِلٕچ کیفیت؟ یہِ پوینٹ چھُ بڑٕ، یہِ نۄقطہٕ بوزُن بڑٕ گہرٲیی سان۔ یِمن کیٛازِ یِژھ کیفیت؟ یِم چھِ کارٕبارس منٛز، یِمن چھُ توتہِ پروردگار یاد، یِمن چھُ زیوِ پٮ۪ٹھ رۄب سُنٛد یاد، یِم چھِ ترٛیٚیِم کلمہٕ، درود شریف، استغفار، حسبنا اللہ و نعم الوکیل، اللہ اللہ، عن ذکر اللہ، بالخصوص نمازِ ہٕنٛز پابندی، نمازِ ہٕنٛز۔ کِتابن منٛز چھُ لیکھِتھ، مدینہ طیبہ منٛز اوس کھار اکھ، کُس اوس؟ سیوٚدُے کتھا، تِم ٲسۍ نا کھارٕ کٲم، أڑۍ ٲسۍ کران کھارٕ کٲم، أڑۍ ٲسۍ کران چھانہٕ کٲم۔ صاحب صٲب، مٔزوٗرۍ تہِ ٲسۍ کران، مٔزوٗرۍ تہِ ٲسۍ کران، باغبٲنی تہِ ٲسۍ کران۔ کم کم واقعات چھِ تِہنٛدِ مٔزوٗرۍ ہٕنٛدۍ لیکھمٕتۍ، کِتھ کٲٹھۍ ٲسۍ مٔزوٗرۍ تہِ کران۔ سبحان اللہ۔ أکِس موقعس پٮ۪ٹھ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اے صحابہ، تبوک چھُ گژھُن۔ کوٚت؟ تبوک چھُ گژھُن۔ اور تتہِ چھُ درٛامُت اکھ بادشاہ، رومُک بادشاہ، کیٛاہ؟ مدینہ طیبہس پٮ۪ٹھ حملہٕ کرنہٕ خٲطرٕ۔ سُہ چھُ سپر پاور۔ تمہِ زمانہٕ ٲسۍ یِم زٕے مُلک بٔڑۍ، یا اوس ایران یا اوس روم۔ ایرانس اوس پرون ناو فارس، کیٛاہ؟ فارس تہٕ روم، یِم زٕ۔ اس لیے چندٕ کٔرِو، کیٛاہ کٔرِو؟ ییٚمِس یہِ اوس تہِ کوٚرُن۔ اکھ صاحب صٲب اوس سٮ۪ٹھاہ غریٖب، مگر دستہِ شریٖف اوسُس اکے۔ کیٛاہ؟ دستہِ شریٖف کیٛاہ اوسُس؟ یپٲرۍ کِنۍ چھُ غریٖب تہِ، دوٚپُن، بہٕ تہِ دِمہٕ ہا کینٛہہ، مگر مےٚ چھُنہٕ کِہیٖنۍ۔ سُہ گوٚو مدینہ طیبہ کِس یہوٗدِس۔ کٔمِس؟ کیٛازِ تَتہِ اوس پٮ۪وان آب لوٚدُن راتھ کیُتھ کھٔزٕر کُلٮ۪ن۔ تَتہِ تہِ اگر آز تہِ آب بَرن، تَتہِ چھُ بَران کر؟ راتھ کیُتھ بَرن، یا بَرن صُبحٲے سُلہِ، یا بَرن شامَس۔ کیٛازِ دۄہلہِ چھُنہٕ آب پٮ۪وان بَرُن کِہیٖنۍ۔ ییٚلہِ 50 ڈگری گرم آسہِ، تِمن چھُ نۄقصان گژھان۔ کٕمن؟ نۄمن حظ کھٔزٕر کُلٮ۪ن۔ مےٚ چھُ پانہٕ تہِ وٕچھمُت، خبر کۭتیاہ لَٹہِ باغن منٛز گٔمٕتۍ وغیرہ، ہُہ یہِ وٕچھمُت، آب کِتھ کٲٹھۍ چھُ بَران، کیٛاہ چھُ کَران یہِ سورُے۔ چوٗنٛکہِ تَتہِ کیریو منٛز چھِ کَڑان آب، کیٛاہ؟ اور پرٛٲنۍ کیٖر چھِ آز تہِ۔ ییٚمہِ کیرِ منٛز آب چھُ کوٚڑمُت، یَتھ منٛز پَتہٕ واپَس ترٛوو رسول اللہ صلی اللہ علیہ وسلم دہنہِ مُبارکہٕ منٛز، سُہ کیوٗر چھُ آز موٗجوٗدٕے وٕنہِ تہِ۔ اَسہِ چھُ تَمہِ دۄہ، تَتھ چھُ تھوٚمُت وۄنۍ تِمو پرٛانہِ زمانُک سُہ ربڑَس بَنومُت سُہ آز بَس مَشِک ہِش، بَس تٔتھۍ چھِ لَمان۔ اَسہِ تہِ لوٚمُت، اَسہِ دوٚپ، ہے، أسۍ تہِ کَڑو۔ چھوٚل بُتھا وُتھا، چیٚیہِ ترٛیش۔ تَمے زمانُک کیوٗر، 1400 ؤری گٔیَس، کٔژ؟ 1400 ؤری باغَس منٛز۔ پرٛٲنۍ نِشانات سٲری موٗجوٗد واریاہ۔ یہِ صاحب صٲب گوٚو یہوٗدِس، دوٚپنَس، بہٕ بَرٕ راتَس چٲنِس باغَس آب۔ کِتھ کٲٹھۍ چھُ بَرُن؟ کھالُن چھُنہٕ حظ کیرِ منٛز؟ یِتھ کٲٹھۍ چھُ کھالُن، پَتہٕ چھُ پھِرُن یوکُنَتھ۔ تَتہِ پٮ۪ٹھ اوس گژھان پَتہٕ ہۄتھ کُلِس، یَتھ کُلِس، یَتھ کُلِس، تِم چھِ تھاوان کُلٮ۪ن برابر سُہ پیالٕکۍ پٲٹھۍ بَنٲیِتھ سُہ جاے۔ مگر دستہِ شریٖف کٔژ چھِس؟ اَکٕے۔ ییٚمِس اَکٕے آسہِ، اَتھ سُہ ما ہیٚکہِ زیادٕ کٔرِتھ کِہیٖنۍ۔ یہِ اوس لَمَن بَر، ییٚلہِ لَمہِ اِنسان اگر نی کوٚت رَز، ییٚلہِ زٕ اَتھٕ آسن، اَکہِ اَتھٕ لوٚبُن پَتھ، پَتہٕ چھُ پَکناوان بیٛاکھ اَتھٕ برونٛٹھ، پَتہٕ لوٚمُن ییٚمہِ سۭتۍ پَتہٕ پَکناوُن یہِ اَتھٕ۔ ییٚلہِ اَکٕے اَتھٕ آسہِ اِنسانَس، سُہ ییٚلہِ اورٕ اَنہِ، نی کوٚت؟ تھَیہِ کَتہِ؟ کِتابَن منٛز چھُ لیکھِتھ، سُہ اوس رَٹان پنٛنٮ۪ن دَنٛدانہِ مُبارکَن منٛز اَتھ رَزِ۔ کَتھ؟ یِتھ کٲٹھۍ اوس لَمُن، پَتہٕ اوس کَران یِتھ کٲٹھۍ تھَپھ۔ کَران نا مضبوٗطی سان تھَپھ۔ پَتہٕ اوس پِلناوان اَتھٕ، پَتہٕ اوس اورٕ اَنان بیٚیہِ تہٕ پَتہٕ اوس کَران بیٚیہِ یِتھ کٲٹھۍ تھَپھ۔ صُبحن تام، کوٚتام؟ صُبحس تام اوس سُہ تہجدس تام، صُبحٕچ فجر نمازِ تام اوس یہِ کڑان۔ اچھا، یہوٗدِس ٲس پتہ، یِم چھِ پٔزۍ۔ کیٛاہ؟ اور دیُن کیٛاہ اوس تٔمِس؟ دوٚپنَس، أکِس بالٹیٖنَس دِمَے اَکھ کھٔزٕر۔ کیٛاہ؟ أکِس بالٹیٖنَس دِمَے۔ یعنی اگر ژٕ 100 بالٹیٖن راتَس کھالکھ، بہٕ دِمَے 100 کھٔزٕر۔ 200 بالٹیٖن کھالکھ راتَس، بہٕ دِمَے 200 کھٔزٕر۔ ٹھیٖک چھُ۔ وۄنۍ چھُ صاحب صٲب گٔنٛزراوان تہِ یِم، مےٚ کۭتیٛاہ بالٹیٖن کھٲلۍ، کیٛازِ أمِس چھُنہ ہُمِس وَنُن، تۄہہِ گوٚو یِہوٚے۔ صُبحَس ییٚلہِ یہوٗدی آو، دوٚپنَس، "وَن سا کۭتیٛاہ بالٹیٖن کھٲلِتھ؟" دوٚپنَس، "ییٖتۍ بالٹیٖن کھٲلِتھ۔" أمۍ دِتِس کھٔزٕر گٔنٛزرٲیِتھ۔ یہِ صاحب صٲب آو یِم کھٔزٕر ہٮ۪تھ، کیٛاہ؟ در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ اَتٮ۪ن چھِ باقٕے چیٖز تہِ أنۍمٕتۍ صاحب صٲبو، یِم ٲسۍ نا جمع کران مسجد نبویَس منٛز۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، میون تہِ کٔرۍتو قبوٗل، میون تہِ کٔرۍتو قبوٗل۔ یعنی امداد اَکہِ قٕسمُک، چندٕ اَکہِ قٕسمُک۔ چوٗنٛکہِ نبی کریم صلی اللہ علیہ وسلمن چھُ پتہ، یہِ چھُ اوسمُت راتس کتہِ یہوٗدِس آب بران۔ فرموس، "ول سا، بسم اللہ۔" یُس یہِ اتہِ باقیو صاحب صٲبو تہِ ٲسۍ نا کھٔزٕر أنۍمٕتۍ، یہِ اوس نا کھٔزٕر ڈیر۔ پننہِ دستہِ مُبارکہٕ سۭتۍ تُلِکھ، یِم چھٔکرٲیِکھ اتھ سٲرسٕے پٮ۪ٹھٕ۔ کیٛاہ؟ فرمووُکھ، یِمو چانیو کھٔزرو سۭتۍ گژھِ برکت یتھ کھٔزٕر ڈیرس۔ دوستو، کۭژاہ مشقت تہِ ٲسٕکھ، مگر اعمالن منٛز کانٛہہ کوتٲہی کٔرٕکھ نہٕ کینٛہہ۔ تِمن ٲس پتہ، یہِ دُنیا چھُ فٲنی، یہِ دُنیا چھُ عارضی۔ أکِس حدیث پاکس منٛز چھُ، بلکہِ أتھۍ معراج شریف کِس واقعس منٛز چھُ، تشریف نیوٗ رسول اللہ صلی اللہ علیہ وسلم، آواز آیہِ أکِس جایہِ۔ آواز کیٛاہ آیہِ؟ اے پروردگار، کیٛاہ؟ سوزُکھ حض تِم، ییٚمیُک ژےٚ مےٚ وعدٕ چھُتھ کوٚرمُت؟ فرموس، جبرائیل، یہِ آواز کتہِ آیہِ؟ دوٚپُن، یہِ حض چھِ جنت الفردوس دِوان کرٛٮ۪کہٕ۔ کُس؟ دپان پروردگارس، اے پروردگار، سوزُکھ حض تِم افراد جنت الفردوسس منٛز، تۄہہِ چھُ مےٚ وعدٕ کوٚرمُت۔ رۄبن فرمووُس، اے جنت، انتظار کر، پکان چھِ تِم۔ کیٛاہ چھِ؟ یعنی زیادٕ کالس پیٚیہِ نہٕ پرٛارُن ژےٚ۔ گوٚو صاحب صٲبن اوس جنت الفردوس کیٛاہ کران؟ انتظار۔ جنت الفردوس اوسُکھ انتظار کران۔ تہٕ صاحب صٲب ٲسۍ کران محنت تہِ۔ یہِ صاحب صٲب اوس کھارٕ کٲم کران۔ کُس اکھ؟ بیٛاکھ صاحب صٲب۔ أمِس متعلق چھُکھ لیوٚکھمُت کہِ یہِ اوس پَڑ تُلان، پَتہٕ اوس والان۔ اگر نہٕ کینٛہہ بَناوُن آسہِ ہے تٔمِس، تَبٕر آسہِ ہَس بَناوٕنۍ، ویٖلچہِ آسہِ ہے بَناوُن، لِوَن آسہِ ہے بَناوُن، بیٚیہِ تہِ کانٛہہ چیٖز۔ تِکیٛازِ سُہ چھُ پٮ۪وان گۄڈٕ نارَس منٛز بَرُن سُہ شِشتُر، سُہ ییٚلہِ وۄزُل گژھِ تہٕ پَتہٕ چھُس پٮ۪ٹھ تَمہِ بَڑٕ پَڑٕ سۭتۍ والان دَب پیٚٹھُس پٮ۪ٹھ۔ وۄنۍ چھِ تِم کھاروانٕے مۄکلیمٕتۍ، وۄنۍ چھُ اورٕ یِوان ریڈی میڈ سورُے۔ وُنہِ تہِ چھُ کُنہِ کُنہِ جایہِ پرٛانٮ۪ن گامَن منٛز۔ أسۍ ٲسۍ لۄکچارَس منٛز گژھان أمِس کھارَس نِش نا، پَتہٕ ٲسۍ خۄش گژھان، پَتہٕ ٲسۍ تٔتھۍ چلاوان تَتھ۔ سُہ نا خۄش اوس گژھان، سُہ سایکل ہیوٗ اوس آسان تَتھ۔ سُہ اوس دَپان، "یوٗت مہ کر واو، کَمٕے کر۔" أسۍ ٲسۍ خۄش گژھان۔ پَتہٕ ٲسۍ آسان وٕچھان تَماشہٕ، کِتھ کٲٹھۍ چھِ یِم بَناوان اَتھ یِم، یہِ حض یہِ لِونہِ کیٛاہ تام وغیرہ ہُہ یہِ۔ تٔمۍ صاحب صٲبَن تُل یِتھ کٲٹھۍ پَڑ، کیٛاہ تُلُن؟ وۄنۍ چھُنہ اورٕ واپَس والُن۔ بٲنٛگۍ کوٚر اللہ اکبر، کیٛاہ کوٚرُن؟ وۄنۍ کوٗتاہ کال لَگہِ اَتھ واپَس اَننَس؟